कहानी। میانہِ باغ پردگار میٲنۍ مدد کر بہٕ گژھٕ یلہٕ گژھُن ییٚتس رۄبا ژٕے چھُکھ تہٕ ژٕے روزن وول ژٕے چھُکھ ہیٚمت دِنہٕ وول مےٚ چھُ باسان ییٚمہِ جنگلٕکۍ روڈ نیرٕ بہٕ کیازِ کہِ بہٕ چھُس جنگلسٕے منٛز مےٚ پزِ ہلۍ ہلی نیرُن کیازِ کہِ بہٕ تہِ ہٮ۪کن أمۍ سٕنٛدۍ ڈاکوٗ تہِ یِتھ جلدی کرو خان نا جلدی مونا ہے مونا مونا طوفان خان کتہِ چھُ مونا سٲنۍ نفر چھِ خبر کۭتیاہ مومٕتۍ مونا مونا تمام جاین گٔژھِو مونا طوفان خان چھُ ژوٚلمُت ییٚتہِ مونا تٔمۍ چھِ واریاہ نفر سٲنۍ مٲرمٕتۍ مونا طوفان خان کِتھ پٲٹھۍ ژوٚل یہِ محل منٛز مونا مےٚ دِ اَمہِ سوالُک جواب مونا مےٚ مہ کھال زہر کینٛہہ آقا खुदा की कसम में चिन्ह पाता कि बहुत से चीज से 4 घंटन चागर ने मैं बैठी बरूस में लगा गोल अका ए मैं त्रोउस वापस रवान कर लेकिन was very tense मंच तो उन खबर मकदम मतलब ये खबर बात में होता है तम जरूरी कि तूफान खान से चल मत टिंकू डाको सिंह पिंजरे मजान वंजन مےٚ وَن تہٕ طوٗفان خان کھیوٚوا جنگلن کِنہٕ سُہ کھیوٚو آسمانن کِنہٕ زٔمیٖنن کھیوٚو وَن مےٚ टिंकू डाको बस पता छ नाग छलो गोड़ बुत सन फौजी छी या जंगलस में चापस चापस चन जागी बे बड़ मुश्किल सान मिलाये इंस्पेक्टर तूफान खान أمۍ ٲس نِندٕر کٔرمٕژ مےٚ حرام مونا مونا کِتھ پٲٹھۍ رٹون أسۍ انسپیکٹر طوفان خان مونا آس پٔکِو برونٛٹھ کُنتھ أسۍ ترو ہوٚتھ یہِ جنگلس منٛز کیازِ کہِ مےٚ چھُ شک اپٲری ما آسہِ یتھ جایہِ چھنہٕ کِہیٖنۍ پٔکِو باس صبح برونٛٹھ مےٚ چھُ باسان مےٚ پزِ یِمو کُلہِ پٮ۪ٹھ بۄن وسُن کیازِ کہِ بہٕ شیرٕ بُتھ وُتھ چھٔلِتھ پتہٕ دِمو نظر مگر شک چھُ مےٚ چیٖز ٹِنکوٗ ڈاکوٗ سُنٛد فوج چھُ یپٲرۍ ژۄپٲرۍ کہِ جنگلو مٔنٛزۍ نژان مےٚ چھُ بڑٕ ہوشیٲری سان یِمو کُلیو پٮ۪ٹھ بۄن وسُن کیازِ کہِ یوٚتام بہٕ ییٚمہِ جنگلہٕ منٛز دوٗر گژھِ توٚتام چھِ راتسٕے مےٚ یپٲرۍ یپٲرۍ پکُن ہاں ٹِنکوٗ ڈاکوٗ موت چھی ژےٚ پراران ٹِنکوٗ ڈاکوٗ باسان یپٲرۍ چھِ ٲسمٕتۍ نفرٕے مےٚ چھُ باسان بہٕ چھَلہٕ جلدی جلدی بُتھ بہٕ شیرٕ بیٚیہِ کُنہِ جایہِ پنُن پان تبٲیِتھ کیازِ کہِ مےٚ پٮ۪ٹھ آسہِ وٕنکٮ۪س ژۄپٲرۍ نظر ہاں جلدی کرو جلدی کدلس ون سایڈ ہژُل طوفان خان ہژُل شباش أمِس ہسا آے گولہِ آے أمِس اور جلدی کٔرِو فوجی ژۄپٲرۍ کٔرِو گیرٕ کیازِ کہِ یہِ ہیٚکہِ نہٕ یِم آبہٕ مٔنٛزۍ ژٔلِتھ کِہیٖنۍ جلدی کٔرِو یہِ چھُ آلریڈی زخمی واریاہ زیادٕ طوفان خان آے میانہِ خۄدایا سٲنۍ پِنکی مرگ ہاے واے اے پِنکی ژےٚ کٔمۍ کوٚر مےٚ یہِ پِنکی اے تٔمۍ ٹِنکوٗ ڈاکو مرنَکھ سۭتۍ اَتا میانہِ خۄدایو اَتا اکھ بچہٕ ٲسٕم یہِ تہِ مرم میانہِ خۄدایو اے پِنکی ژےٚ سوزیومُت مےٚ بازار اے تٔمۍ لٲنیے ژےٚ تہٕ گوٗرۍ اے پِنکی اے وۄنۍ ہٮ۪مٕے نہٕ اورٕ یور نہ گژھی نہٕ کِہیٖنۍ اے میانہِ خۄدایا اَتا یہِ تہِ مرگ ہاے وٲے اے پِنکی ژےٚ جلدی کٔرۍ تو ڈاکٹرس فون طوفان خانٕے یوت اوس حقس پٮ۪ٹھ پکان سُہ اوس ہٮ۪وان بدلہٕ مُجرِمس اوس دِوان سزا اے رۄب العالمیٖن سُہ کرُن رِہا تتہِ مونا فایر کپٲرۍ گٔے مونا فایر گٔے کپٲرۍ مےٚ باسان طوفان خان چھُ یپٲری مونا جلدی کر أسۍ نیرو یپٲرۍ مونا مےٚ باسان یپٲرۍ گوٚو واٹر فال کِنہٕ مونا جلدی کر مونا أسۍ رٹون سُہ زِندٕ مونا ٹایم ما کر سا مونا باس یہِ گٔے یِم کٔرنو ہُمہِ سایڈٕ فایر جلدی کٔرنس رٹو انسپیکٹر خان زِندے صبح پھوٹے رات گٔے ادا اتہِ کیازِ روٗدُکھ رادات تھے اے انسان وقت گُزریے وقت چھی گُزران وقت تہِ گژھِ گُزرِتھ یاد تھٲیزے نہ روزکھ ژٕ تہٕ نہ روزٕ بہٕ مگر روزن وول چھُ صرف اللہ تعالیٰ سُنٛد ناو اے انسان کن دِتھ بوٗزے یہِ اے انسان اس لیے پنُن بستر تراو
پنن مکان تراو ام بروٹ کی چترانے ام چیز تتس یہ وقت واریاہ زیادہ گزریامت پھر وچ اللہ تعالیٰ سے وقت میں سکون. Subscribe now and press the bell icon. Never miss an update.